السلام علیکم ورحمۃ اللہ وبرکاتہ۔ اَسہِ نِش چھِ یہِ سپیشَل تہٕ پیور وٲر ایویلیبل، بیٚیہِ چھِ یہِ رُہنہٕ آنچار تہِ اَسہِ نِش ایویلیبل۔ پننہِ وارِ منٛز چھُ اَسہِ رُہن تہِ درٛامُت تہٕ پرٛان تہِ۔ یہِ رُہنہٕ ہن تہٕ پرٛانہٕ ہن ییٚلہِ کڑان چھِ زٔمیٖن منٛزٕ، پتہٕ چھِ یِوان ہَوہَس تھاونہٕ، یہِ گژھِ ہۄکھُن۔ تہٕ ہۄکھنہٕ پتہٕ چھِ اَتھ یہِ میٚژ ویٚژ دٕنان تہٕ اَمہِ پتہٕ چھِ یہِ یِوان صاف کرنہٕ، زٕلنہٕ۔ پتہٕ چھِ چھٔلِتھ چھٔکِتھ أسۍ اَتھ نیامہِ منٛز بناوان وٲر۔ سٲنۍ وٲر چھِ بالکل ہینڈ میڈ آسان۔ وَرِ ہِنٛدِس صوٗرتَس منٛز چھِ یہِ رُہنہٕ ہن تہٕ پرٛانہٕ ہن اَکھ پرٛزٔرو روزان۔ بیٚیہِ چھُنہٕ دۄہَے دۄہَے پٮ۪وان اَسہِ کِچنَس منٛز رُہنہٕ پھوٚل تہٕ پرٛانہٕ ہن زٕلٕنۍ کینٛہہ۔ تہٕ یہِ چھِ اَکی ساتہٕ روزان وَرِ ہِنٛدِس صوٗرتَس منٛز۔ تہٕ أسۍ چھِ بالکل آسٲنی سان پَتہٕ یہِ سِنِس منٛز ہٮ۪کان استعمال کٔرِتھ۔ اَتھ وَرِ منٛز چھِنہٕ أسۍ کانٛہہ تہِ فُڈ کَلَر کَران استعمال، یہِ چھِ 100% پیور۔ وٲر تہٕ رُہنہٕ آنچار چھِ أسۍ گۄڈٕ کَران پانَس استعمال، تہٕ وۄنۍ گوٚو کینٛہہ سٲنۍ ویٖوَر چھِ اَمیُک شوق کَران۔ تۄہہِ منٛز ییٚمِس تہِ آرڈر آسہِ کَرُن، یہِ سپیشَل وٲر تہٕ بیٚیہِ سپیشَل رُہنہٕ آنچار، تُہۍ ہیٚکِو پَنُن آرڈر بُک کٔرِتھ وٹسایپ نمبرَس پٮ۪ٹھ۔